السلام علیکم مولوی صٲب۔ مولوی صٲب، مےٚ حظ چھُم نیٚچوٗ، سُہ نہ حظ چھُنہٕ یورُک بوزان کِہیٖنۍ تہِ۔ سُہ حظ چھُ گژھان دۄن دۄہَن خٲطرٕ گَرِ نیٖرِتھ، أکِس دۄہَس خٲطرٕ۔ شامَن چھُ دَپان بہٕ گژھٕ چَکرَس، پَتہٕ نہ حظ چھُنہٕ پانٛژَن پانٛژَن شٮ۪ن شٮ۪ن دۄہَن گَرَے یِوان۔ أسۍ نہ حظ چھِنہٕ ہٮ۪کان تٔمِس وۄنۍ ؤنِتھ تہِ کِہیٖنۍ۔ سُہ حظ چھُ واپَس وۄتھان اَسہِ۔ اَسہِ حظ روٚچھ سُہ لۄکٹہِ پٮ۪ٹھٕ۔ خوٗن دیُت اَسہِ تٔمِس پَنُن، دۄد دیُت مےٚ تٔمِس پَنُن۔ اَسہِ اوس نہٕ پانَس آسان کھٮ۪ن کِہیٖنۍ نہٕ، مگر سُہ کھیٛانو تہٕ چانو، سُہ پَرنو۔ تٔمۍ حظ ترٛوو پَرُن تہِ وۄنۍ أتھٕے۔ سُہ حظ لوٚگ خبر کَمَن لٔڑکَن سۭتۍ، خبر کَمَن خراب لٔڑکَن سۭتۍ۔ سُہ نہ حظ چھُنہٕ اَسہِ مُجرٲہی دِوان ٹوٹلی کِہیٖنۍ۔ وۄنۍ کٔرِو حظ دُعا، دُعا کٔرِو حظ اَسہِ یہِ ہا پَنُن سُہ نیک تہٕ صالح اولاد واپَس۔ اے میٛانہِ گوٚبرا، پرٛٮ۪تھ کانٛہہ اکھ چھُ پننہِ وتہِ نِش ڈلان، پرٛٮ۪تھ کٲنٛسہِ أکِس چھِ غلطی گژھان۔ یہِ چھَنہٕ بٔڑ۔